نبی صٲب آو دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ کھۄنہِ کٮ۪تھ ژٔلِتھ، پتہٕ اوس أمِس پننہِ ماجہِ ہٕنٛدِ قبرِ نالمُت کران۔ دوٚپنس، "موج، مےٚ کُس اوس ژےٚ سوا، ژےٚ کس ترٛووتھس بہٕ یتھ دُنیاہس؟" حضور بیٚہوان دُزانو أمِس خاتوٗنہِ نِش باادب بیٚہوان۔ فرمونکھ، "او میانیو صحابو، تۄہہِ پرزنوو نہ، یہِ ٲس میٲنۍ دۄدٕ موج حضرت حلیمہ سعدیہ۔" أمِس کورِ ژلان پتہٕ دردن محبتن نیٖرِتھ۔ دوٚپنس، یِمو چیٖزو سۭتۍ کیٛاہ حصر چھِ؟ اگر مےٚ پنٕنۍ موج چھُنی تہٕ چھُکی کڑِ ہے، اگر مےٚ پنٕنۍ موج خٲلی تہِ کڑِ ہے، تتھ جایہِ لبن نہٕ یِم چیٖز کینٛہہ، یتھ جایہِ مےٚ پننہِ ماجہِ ہُنٛد رۄخصت لبہِ ہے۔ ییٚلہِ کٲنٛسہِ انسانس غم چھُنہ واتان، کٲنٛسہِ غم، یہِ چھُ فوراً یِوان، یا تہِ کرِ خاندانہِ سۭتۍ شیر، یا تہِ کرِ سٲلمو کھۄتہٕ یُس أمِس اتھ تکلیفس مرہم کرِ، سُہ چھُ موج آسان۔ سُہ کُس چھُ آسان؟ گژھ وٕچھِو، ییٚلہِ ٹھوکرٕ چھُنہ انسانس لگان، تتہِ چھُ ماجہِ ہُنٛد آلو ژلان نیٖرِتھ۔ لیکن گژھِ بچہِ تیُتھ آسُن، أمِس پَے آسہِ موج کتھ چھِ ونان۔ یُس وۄنۍ کائناتس ماجن ہٕنٛز دگ دِنہِ آو، تٔمِس کۭژاہ آسہِ ہے پننہِ ماجہِ ہٕنٛز دگ؟ بہٕ دپس، پاٹھِ پیغمبر، میانہِ عظمت والہِ پیغمبر، یہِ چھُ سُہ نبی ییٚمۍ نہٕ ماجہِ ہٕنٛز شفقت وٕچھ کینٛہہ۔ 6 وُہُر اوس محمد رسول اللہ۔ کوتاہ؟ ہٹہٕ مٹے چھُنہٕ معراج گژھان۔ یہِ چھا ہٹہٕ مٹے عرشُک مہمان بنایس پروردگار؟ اکھ نعت خوان ونان، دپان، معراج کوٚرہے منٛز کیس آنس ذاتن معشوق کھول لامکان۔ عرشن بوسہٕ دیُت گردِ نالانس، جانِ جانانس درود و سلام۔ نوجوانو، یہِ چھُ سُہ پیغمبر ییٚمِس ماجہِ ہٕنٛز دگ یتھ سیٖنس منٛز ٲس۔ یوٗتاہ اوس ماجہِ ہٕنٛدِ خدمتُک تٲکیٖد کرن وول جناب محمد رسول اللہ۔ اکہِ دۄہ چھُ صحابن درمیان تشریف فرما جناب رسول کائنات صلی اللہ علیہ وسلم۔ اچانک چھِ اکھ خاتوٗن یِوان۔ رسول کریم صلی اللہ علیہ وسلم چھُ فوراً تٔمۍ سٕنٛدِ استقبال خٲطرٕ کھڑا گژھان۔ پننیو شانہ مبارکو پٮ۪ٹھ چھُ چادرِ مبارک یُس زیب تن چھِ کٔرِتھ آسان رسول کریمس۔ رسول کریم چھُ فوراً والان، تمہِ پتہٕ تٔمۍ سٕنٛدٮ۪ن پاین تل بچھاوان۔ حضور بیٚہوان دُزانو أمِس خاتوٗنہِ نِش باادب بیٚہوان۔ صحابہ گٔے سٮ۪ٹھاہ حٲران تہٕ ششدر، دوٚپُکھ، "یہِ کُس بختہٕ بٔڑ خاتوٗن، ییٚمِس ادب تہٕ احترام پانہٕ کران جناب محمد رسول اللہ، ییٚمِس گٔلۍ بٔرۍ بٔرۍ کتھ کران پانہٕ رسول کائنات، ییٚمِس ادب احترام سان کلام کران پانہٕ جناب محمد رسول اللہ۔" یُتھُے یہِ خاتوٗن درٛایہِ، رسول کریمو کٔر پانے رۄخصت۔ اور ییٚلہِ نبی محترم واپس آے، عظمت وول پیغمبر واپس آے، فرمووس، "ٹاٹھہِ نبی، یہِ کُس حض بختہٕ بٔڑ خاتوٗن ٲس؟" فرمونکھ، "او میانیو صحابو، تۄہہِ پرزنوو نہ، یہِ ٲس میٲنۍ دۄدٕ موج حضرت حلیمہ سعدیہ۔ یہِ ٲس میٲنۍ۔" ییٚمِس دۄدٕ ماجہِ ہٕنٛز ییٖژاہ دگ آسہِ، پننہِ ماجہِ ہُنٛد کۭژاہ آسٮ۪س؟ سیرت دان لیکھان، دپان، رسول کریم صلی اللہ علیہ وسلم ییٚلہِ 6 ؤری عمرِ منٛز ٲسۍ، کتھ منٛز؟ 6 ؤری عمرِ منٛز ٲسۍ محمد عربی صلی اللہ علیہ وسلم، چونکہ مٲلۍ سُنٛد دُکھ اوس گۄڈٕنیتھٕے لوٚگمُت۔ ییٚلہِ ماجہِ ہٕنٛدِ شِکمہِ مُبارکس منٛز تشریف فرما ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، والد محترم ٲسۍ تَمے ساتہٕ انتقال سپدیمٕتۍ۔ تَمے ساتہٕ اوس ییٚمہِ دُنیا درٛامُت مول، چونکہ پتہٕ اوس ماجہِ پٮ۪ٹھے سٲلِم ذمہ دٲری۔ کیٛاہ ٲس؟ ماجہِ پٮ۪ٹھے ٲس۔ پننِس نبی سٕنٛز سیرت گژھِ پرٕنۍ۔ اَسہِ چھِ مُسلمان نوجوانن اکھ نعت خوان مخاطب کران، دپان، "مُسلم جوان میانے زانُن پنُن پیمبر، مت گژھ تہٕ آن مانے زانُن پنُن پیمبر۔" تس منٛز اگر ژٕ راوکھ، ظلمت تہِ گاشراوکھ، دل کعبہٕ زن بناوکھ، زانُن پنُن پیمبر۔ نوجوانہ ییٚتہِ پٮ۪ٹھ ٲسۍ زِ سٹارٹ کران۔ سُہ بچہِ، تس بچس پٮ۪ٹھ کوتاہ آر یِوان یۄس موجی نہٕ راوان؟ وۄنۍ تس بچس پٮ۪ٹھ کوتاہ آر یِوان یۄس لۄکچارسٕے موج راوان؟ پتہٕ آسان سٲلِم تٔمِس آرٕ منٛز چھُ۔ ییٚتہِ پرٛژھزیو تس کورِ یُس وِدٲے چھِ گژھان، رۄخصت چھِ گژھان، تَمہِ پتہٕ چھِ تس خانٛدر آسان۔ پتہٕ چھُ بٲے تہِ واریاہ کوٗشِش کران، رشتہٕ دار تہِ واریاہ کوٗشِش کران، أمِس گژھِ نہٕ کُنہِ چیٖزٕچ کٔمی روزٕنۍ کینٛہہ، أمِس گژھِ نہٕ ماجہِ ہٕنٛز کٔمی گژھٕنۍ محسوٗس۔ پتہٕ چھِ أمِس واریاہ کینٛہہ اَنان۔ یہِ عام کورِ اَنان چھِ، تَمہِ کھۄتہٕ زیادٕ چھِ أمِس للہٕ متلاے کران، نازٕ بردٲری کران۔ کیٛازِ؟ دپان، أمِس چھِ موج رٲومٕژ۔ بظٲہِر چھُ یہِ بجہِ عمرِ منٛز آسان۔ یہِ چھِ پانہٕ واریاہ، مطلب، بالغ آسان۔ تَمہِ پتہٕ چھِ أسۍ خانٛدر کران۔ لیکن أمِس کورِ ژلان پتہٕ دردن، محبتن نیٖرِتھ۔ دوٚپنس، یِمو چیٖزو سۭتۍ کیٛاہ حصر چھِ؟ اگر مےٚ پنٕنۍ موج چھُنی تہٕ چھُکی کڑِ ہے، اگر مےٚ پنٕنۍ موج خٲلی تہِ کڑِ ہے، تتھ جایہِ لبن نہٕ یِم چیٖز کینٛہہ، یتھ جایہِ مےٚ پننہِ ماجہِ ہُنٛد رۄخصت لبہِ ہے۔ لیکن محمد عربی صلی اللہ علیہ وسلم چھُ سُہ پیغمبر یس مٲلۍ سُنٛد سایہِ برونٛٹھٕے چھُ ووٚتھمُت۔ توے چھُ ونان، نبی رحمت ٲسۍ دُرے یتیٖم۔ کیٛاہ ٲسۍ؟ حضوٗر اوس نہٕ یتیٖمٕے یوت کینٛہہ، حضوٗر اوس نہٕ یتیٖمٕے یوت کینٛہہ۔ أسۍ چھِنہ ونان، والضحیٰ، رویے جبینس بو لگئی، حسن کس درے یتیمس بو لگئی۔ مول چھُ برونٛٹھٕے۔ وۄنۍ گٔے 6 ؤری عمرِ ہٕنٛز۔ کۭتیاہ؟ وۄنۍ پیٚیہِ حضانتٕچ تہِ ضروٗرت۔ محمد عربی صلی اللہ علیہ وسلمن چھُ دۄد تہِ چاناوُن۔ اتھ خٲطرٕ آیہِ دایہِ حلیمہ مقرر کرنہٕ۔ پتہٕ ووت پننہِ ماجہِ نِش رسول کریم صلی اللہ علیہ وسلم۔ یہِ موج کوتاہ خیال آسہِ ہے تھاوان رسول رحمتس۔ یہِ چھنہٕ عام موج کینٛہہ۔ یہِ چھِ سُہ موج ییٚمۍ رسول رحمتن ہٕنٛدۍ برکات چھِ وٕچھمٕتۍ، ییٚمۍ رسول رحمتن ہٕنٛز عظمت چھُ پننیو چشمو وٕچھمٕژ۔ اکھ وقتا چھُ سیرتس منٛز سُہ تہِ واتان، ییٚمہِ ساتہٕ عبدالمطلبس نِش شکایت چھُ گژھان، اے عبدالمطلب، پنُن یہِ کوٗر سمجھاوُن۔ دوٚپنکھ، کیٛاہ دٔلیٖل؟ فرموس، یہِ چھُ وٕنکیٚس حالتِ پریگننسی منٛز۔ کتھ منٛز؟ حالتِ حملس منٛز۔ أمِس اوس عام بچہِ یٔڈ منٛز۔ اتہِ کُس اوس؟ اَسہِ اوس کائناتُک سردار یٔڈ منٛز، محمد۔ یہِ سمجھاوُن۔ یہِ چھے سُہ عطر لاگان، أمۍ سٕنٛدِ سۭتۍ چھُ پوٗرٕ وتہٕ معطر گژھان۔ أمۍ سٕنٛدِ سۭتۍ چھِ پوٗرٕ وتہٕ مُشکہٕ سۭتۍ بٔرِتھ آسان۔ یتھ حالتس منٛز شوٗبہِ نہٕ یِژھ خوشبوٗ ملٕنۍ کینٛہہ۔ اور عربہٕ چٮ۪ن خواتیٖنن ہُنٛد عادت چھُنہٕ یہِ کینٛہہ۔ یہِ چھِ یِوان نامُنٲسِب سمجھنہٕ۔ حضرت آمینہ رضی اللہ عنہا آیہِ بُلٲیِتھ اننہٕ۔ عبدالمطلب چھُ تمہِ پتہٕ فرماوان، اے آمینہ، شکایت آیہِ، شکایت، یُتھُے شکایت آیہِ درج کرنہٕ، کمپلینٹ آیہِ درج کرنہٕ، حضرت آمینہ سٕنٛدیو چشمو منٛز چھِ أچھ جٲری گژھان۔ فرمانس، ابو جان، واللہ چھس نہٕ بہٕ کٕہٕنۍ تہِ خوشبوٗ لاگان۔ ہاں؟ واللہ العظیم چھس نہٕ بہٕ کٕہٕنۍ تہِ خوشبوٗ لاگان۔ اگر بہٕ ژےٚ وَنَے نہ تِم چیٖز یِم مےٚ سۭتۍ وٕنکیٚس یَتھ حالتس منٛز پیش چھُ یِوان، ییٚتہِ پٮ۪ٹھ ییٚمۍ بچن میٲنِس شِکمہِ مُبارکس منٛز تشریٖف چھُ اوٚنمُت، تتہِ پٮ۪ٹھ کٕم چیٖز چھَس بہٕ وٕچھان، تٕہٕنٛز عقل گژھِ حیران تہٕ ششدر، تٕہٕنٛز عقل رایہِ۔ فرمونس، کیٛاہ دٔلیٖل؟ فرمونس، یہ عطر کی بات تو چھوٹی ہے، یہِ عطرِ ہٕنٛز کتھا چھِ لۄکٕٹ۔ بہٕ وَنہٕ یہِ ژےٚ، یِمو وَتو بہٕ پکان چھَس۔ شاباش۔ یِمو وَتو بہٕ پکان چھَس، تَمہِ وَتہِ ہٕنٛز کَنہِ تہٕ کُلۍ تام چھِ مےٚ سلام آسان کران، السلام علیک یا رسول اللہ۔ جس راہ سے رسول مکرم گزر گئے، جس راہ سے رسول مکرم گزر گئے، اس راہ کے شجر بھی مسلمان ہو گئے، اس راہ کے شجر بھی مسلمان ہو گئے۔ یُتُے یوت نہٕ کینٛہہ، کُنہِ ساتہٕ چھِ مےٚ یِمن مُبارک کھۄرن کھۄربان تہِ لٲگِتھ آسان کینٛہہ۔ وٕچھِو تۄہہِ، مکٕچ زٔمیٖن چھُ پتھریلی زٔمیٖن، مکٕچ زٔمیٖن چھِ سیٚکِل زٔمیٖن، مکٕچ زٔمیٖن چھِ تٔپِش واجِنۍ زٔمیٖن۔ لیکن مےٚ سۭتۍ چھُ عجیٖب معاملہٕ گژھان۔ ییٚمہِ ساتہٕ بہٕ وَتہِ پکان چھَس، ییٚتہِ پٮ۪ٹھ مےٚ یِم بچن شِکمہِ مُبارکس منٛز تشریٖف اوٚن، ییٚلہِ تہِ بہٕ وَتہِ پکان چھَس، اگر کُنہِ جایہِ کانٛہہ سخت کنہِ پھوٚل چھُ آسان، سُہ چھُ میانٮ۪ن پاین تل موم بنان۔ سُہ چھُ میانٮ۪ن پاین تل کیٛاہ بنان؟ موم بنان۔ یُتُے یوت نہٕ کینٛہہ، اس سے بھی بڑھ کر آپ سنیے، مکچن خواتیٖنن ییٚمہِ ساتہٕ آبٕچ ضروٗرت پٮ۪وان چھُ، یِم چھِ گژھان کرٛیلِس پٮ۪ٹھ۔ یِمن چھُ، چوٗنٛکہِ تِمن دۄہن ٲسۍ کرٛیٖرۍ آسان، کرٛیرِ منٛز آب کھالنہٕ خٲطرٕ ٲسۍ پٮ۪وان ڈول ترٛاوٕنۍ، تَمہِ پتہٕ اوس سُہ ڈول پٮ۪وان کھالُن۔ اور یہِ کوٗر چھِ ونان پننِس ہیہَر بابس، دوٚپنس، مےٚ سۭتۍ چھُ عجیٖب معاملہٕ۔ یِم خاتوٗن چھِ ڈول ترٛاوان، تَمہِ پتہٕ چھِ ڈولہٕ سۭتۍ آب کھالان، لیکن مےٚ سۭتۍ چھُ عجیٖب معاملہٕ گژھان۔ یُتھُے بہٕ کرٛیٖرِس قریٖب چھَس واتان، مےٚ چھُنہٕ ڈول پٮ۪وان ترٛاوُن کینٛہہ، کرٛیٖرُک آب چھُ اورَے مےٚ استقبالس یِوان۔ کیا عطر کی بات کرتے ہو؟ یہِ موج چھِ آسان ناز بردٲری رسول کریٖمس کران، محمد عربیس صلی اللہ علیہ وسلمس للمت لائی کران۔ ہتو کیُتھ عظمت وول پیغمبر، یُس لۄکچار تہِ بے مثال، نوجوانی تہِ بے مثال، بزرگی تہِ بے مثال، کردار تہِ بے مثال، گفتار تہِ بے مثال، معجزات تہِ بے مثال، اور شکل و صورت تہِ بے مثال، حسن تہِ بے مثال۔ محمد عربی صلی اللہ تعالیٰ علیہ وسلم چھُ 6 ؤری عمرِ منٛز واتان۔ کوتاہ؟ 6 ؤری۔ موج چھَس دَپان، "گوٚبرا، وَلہٕ آز گژھو ماتامال۔" بچس چھُ اکھ لاڈ پیار آسان، اکھ کیٛاہ؟ لاڈ پیار آسان، ٹاٹھہِ نیار آسان ماتامالس منٛز۔ یُس وۄنۍ رسول کریٖمس ماتامال آسہِ، سُہ کیُتھ آسہِ؟ اللہ اکبر۔ ماجہِ تُل، اُمہِ ایمن چھُ سۭتۍ، اُمہِ ایمن تُجِن سۭتۍ۔ چلو گوٚبرا، یِم چھِ پکان أکِس سوارِ پٮ۪ٹھ یا پیدل ٲسیا سوارِ پٮ۪ٹھ، چل رہے ہیں۔ أکِس مقامس پٮ۪ٹھ وٲتۍ، تَتھ چھِ وَنان مقامِ ابوا۔ کیٛاہ چھِ وَنان؟ مقامِ ابواہس پٮ۪ٹھ وٲتۍ۔ رسول کائنات صلی اللہ تعالیٰ علیہ وآلہ وسلم پننہِ ماجہِ سۭتۍ، ماجہِ چھِ خادمہ اکھ اُمہِ ایمن سۭتۍ۔ اچانک کوٚرُن ماجہِ کلہٕ دود۔ یہِ کیٛاہ اوس پتہ، یہِ کلہٕ دود آسہِ ماجہِ ہٕنٛز جُدٲیی۔ کلس کوٚرُن دود ماجہِ، بُخار کھوٚت۔ رسول رحمت چھِ پننہِ ماجہِ تھلہِ تھلہِ وٕچھان تتھ رویس، تھلہِ تھلہِ وٕچھان تتھ رویس۔ رسول نازنین صلی اللہ علیہ وسلمن، اورٕ آیہِ اُمہِ ایمن، أمۍ کوٚر محسوٗس، نبی محترمن ہٕنٛز یہِ موج چھَنہٕ وۄنۍ دُنیاہس روٗزمٕژ کینٛہہ۔ أمۍ چھُ رۄخصت کوٚرمُت ییٚمہِ دُنیا، أمۍ چھُ رۄخصت کوٚرمُت ییٚمہِ دُنیا۔ محمد رسول اللہ صلی اللہ علیہ وسلمن برونٛہہ کنہِ اُمہِ ایمن چھُ تتہِ تِمن جب رچھن والٮ۪ن، یِم تتہِ پہاڑ ٲسۍ، سُہ چھُ پہٲڑی زٔمیٖن، تتہِ یِم پہاڑ ٲسۍ، تتہِ یِم جب رچھن وٲلۍ ٲسۍ، تِمن دوٗرِ لایان آواز، ہو جب رچھن والیو، ہو جب رچھن والیو، ییٖتو کانٛژھا، ییٚمِس بے بس تہٕ بے کس ماجہِ کھٔنۍتو قبر۔ بے بس تہٕ بے کس، اتہِ کُس اوس؟ اتہِ اوس نہٕ نکھ دِنہٕ خٲطرٕ تہِ کٕہٕنۍ۔ نبی دیہس، سُہ چھُ 6 وُہُر بچہِ۔ خاتوٗن دیہس، سُہ چھُ کمزور آلریڈی، سُہ کیٛاہ نکھ دیہس؟ أتی آیہِ رسول رحمتن ہٕنٛدِ ماجہِ ہٕنٛز قبر کھننہِ۔ کتابن منٛز چھُ لیکھِتھ، سیرتن منٛز چھُ لیکھِتھ، دپان یُتھُے اُمہِ ایمنن کھۄنہِ کٮ۪تھ تُل محمد رسول اللہ صلی اللہ علیہ وسلم، نبی صٲب آو دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ کھۄنہِ کٮ۪تھ ژٔلِتھ، پتہٕ اوس أمِس پننہِ ماجہِ ہٕنٛدِ قبرِ نالمُت کران۔ دوٚپنس، "موج، مےٚ کُس اوس ژےٚ سوا، ژےٚ کس ترٛووتھس بہٕ یتھ دُنیاہس؟ ژےٚ کس؟" رسول رحمتن ووٚن پروردگارن، "فَأَمَّا الْيَتِيمَ أَلَمْ يَجِدْكَ يَتِيمًا، أَلَمْ يَجِدْكَ يَتِيمًا فَآوَىٰ، وَوَجَدَكَ ضَالًّا فَهَدَىٰ، وَوَجَدَكَ عَائِلًا فَأَغْنَىٰ۔" ٹاٹھہِ نبی، تُہۍ ٲسِو نا یتیٖم، بلکہِ دُرِ یتیٖم، تۄہہِ دیُت ٹھِکانہٕ پانہٕ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ ٹاٹھیو، یہِ کٔرِو تُہۍ پننہِ جایہِ اندازٕ۔ 6 ؤری عمرِ منٛز روٗد یہِ ماجہِ ہٕنٛز دگ سیٖنس منٛز۔ کتھ منٛز؟ یہِ چھِ پننہِ جایہِ کتھ۔ یُس اُمتس دِیہِ یوٗتاہ ماجن ہُنٛد حُکم، یو، یہِ موجا پٲلۍزیون، تٔمِس کۭژاہ آسہِ پانس ماجہِ ہٕنٛز دگ؟ ٹاٹھیو، یہِ چھُ تمام نبیَن ہُنٛد نبی، یہِ چھُ تمام نبیَن ہُنٛد سردار، پیغمبرن تہٕ مرسلن۔ چھُکھ امام اے نازنین۔ ٹاٹھو، یہِ چھُ سُہ نبی، یہِ چھُ سُہ نبی ییٚمۍ واریاہ تکلیف تُلمٕتۍ چھُ، یُس دیٖنہٕ خٲطرٕ پنُن پان سٮ۪ٹھاہ سٮ۪ٹھاہ پیش چھُ کوٚرمُت پیشِ پروردگار۔ معراج چھُ تمہِ ساتہٕ سپدان میانیو نوجوانو، ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن اکھ سہارٕ پروردگارن نیوٗ، سۄ ٲس حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ تمہِ پتہٕ اوس بیاکھ سہارٕ ابو طالب، سُہ تہِ گُزریو تتھ رٮ۪تسٕے تھووُکھ، تتھ ؤریسٕے تھووُکھ ناو عام الحزن۔ تمہِ پتہٕ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم مکچہِ سرِ زمین پٮ۪ٹھ چھُ دیٖنٕچ دعوت دِوان، یِم چھِ رسول کریمس طعنہٕ دِوان۔ أڑۍ دپان نبی صٲبس یہِ گوٚو ساحر، أڑۍ دپان نبی صٲبس یہِ گوٚو کاہن، أڑۍ دپان نبی صٲبس یہِ گوٚو مجنون، أڑۍ دپان نبی صٲبس یہِ گوٚو جادوگر۔ رسول کریم صلی اللہ علیہ وسلم چھُ بے شمار تکلیفن ہُنٛد سامنہٕ کران۔ پانہٕ فرمو رسول کائنات صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ عنہا، فرمونس، عائشہ، لقد اوذیت فی اللہ وما یؤذی احد، ولقد اخفت فی اللہ وما یخاف احد۔ بہٕ آس پروردگار سٕنٛدِ وتہِ منٛز تیوٗتاہ ستاونہٕ، یوٗتاہ نہٕ کانٛہہ نبی آو ستاونہٕ۔ بہٕ آس رۄب سٕنٛدِ وتہِ منٛز تیوٗتاہ دھمکاونہٕ، یوٗتاہ نہٕ کانٛہہ نبی آو دھمکاونہٕ کینٛہہ۔ رسول رحمتو فرمو ٹاٹھ، حضرت عائشہ صدیق، ٹاٹھہِ نبی، تۄہہِ کر ووتوٕ زیادٕ تکلیف؟ فرمونس، عائشہ، سُہ طائفُک مٲدان چھُنہٕ مےٚ وُنہِ مٔشِتھ گژھان۔ ییٚلہِ کٲنٛسہِ اِنسانس غم چھُنہ واتان، کٲنٛسہِ غم، یہِ چھُ فوراً یِوان، یا تہِ کرِ خاندانہِ سۭتۍ شیئر، یا تہِ کرِ سٲلمو کھۄتہٕ یُس أمِس اَتھ تکلیفس مرہم کرِ، سُہ چھُ موج آسان۔ وۄنۍ ییٚلہِ موج آسٮ۪س لۄکچارچہِ عمرِ منٛز ترٛٲیِتھ گٔمٕژ، ییٚلہِ طائفہٕ کہِ مٲدانہٕ پٮ۪ٹھ میون نبی واپس آسہِ آمُت، پتہٕ آسٮ۪س تِمن زخمِ مبارکن دگ۔ خاندارِنۍ تہِ ٲس نہٕ کِہیٖنۍ، حضرت خدیجۃ الکبریٰ ٲس وفات سپدیمٕژ، ابو طالب صٲب ٲسۍ وفات سپدیمٕژ۔ پتہٕ چھُ تاے رسول رحمتن ووتاہ کم تکلیف۔ اکھ بدنصیبہ چھُس یِوان، رسول رحمت چھُ نماز پران خانہ کعبہ کِس صحنس منٛز، سُہ چھُس مُمتِس اوٗنٹہٕ سُنٛد ڈوٚمب تراوان پٮ۪ٹھ۔ حضور چھُنہٕ سجدٕ منٛز تھوٚد ہٮ۪کان ؤتھِتھ کینٛہہ۔ اکھ چھُ یِوان، رسول کریم چھُ صحنِ پاکس منٛز نماز آسان پران، سُہ چھُس ژادر گنڈان یتھ گردنہِ مبارک، گردنہِ مبارکس۔ رسول رحمتن چھُ چشمانِ مبارک نٮ۪بر نیران۔ اور یُتُے یوت نہٕ کینٛہہ، محمد عربی چھُ شعبِ ابی طالبس منٛز 3 ؤرین بایکاٹ روزان، تریشہِ دام تہِ چھُکھ نہٕ نصیب گژھان کینٛہہ۔ یِتھِس نبیَس شوٗبہِ نا معراج تہٕ پتہٕ کس شوٗبہِ؟ وۄنۍ یِتھِس عظمت وٲلِس پیغمبرس شوٗبہِ نا معراج تہٕ تیٚلہِ کس شوٗبہِ؟ طائفُکُے مٲدان چھُ آسان۔ اللہ اکبر۔ ژےٚ تہٕ مےٚ چھُ یہِ بس وننٕچ کتھا روٗزمٕژ۔ أسۍ چھِ ژٕ تہٕ بہٕ یہِ پران تہٕ بوزان۔ اور اگر اسہِ پریکٹیکل آسہِ، مشکل چھُ۔ ہتا یہِ حض چھُ سُہ عظمت وول پیغمبر، یس سٕنٛدِس اُمتی چھُ۔ طائفُک چھُ مٲدان، سوٲرۍ آسہِ ہا نصیب، وتہِ آسہِ کیٛاہ۔ ییٚلہِ وٕنکیٚس چھُنہ أسۍ طائف گاڑِ منٛز گژھان، کتھ منٛز؟ ییٚلہِ أسۍ وٕنکیٚس چھُ طائف کتھ منٛز گژھان؟ گاڑِ منٛز۔ دۄہ چھُ لگان تور۔ کوتاہ؟ برابر چھُ دۄہ لگان۔ انسانس چھُ کُنہِ ساتہٕ، چوٗنٛکہِ خوٗنٕچ گردش چھُ رُکان، برابر چھُ کھۄرن ورم کھسان۔ پتہٕ چھُ تھکان تتھ طائفہٕ کِس مٲدانس أنٛدۍ أنٛدۍ پھیرۍ پھیرۍ، اندر چھُنہٕ تراوان کینٛہہ۔ بہٕ چھُس الحمدللہ اندر ژامُت طائفہٕ کِس مٲدانس، مسجد عداسس منٛز چھُ خداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ نماز پٔرمٕژ۔ خبر کیٛاہ سیٚزرا گوٚو اچانکٕے، اندر ترٲیِکھ أسۍ تمہِ ساتہٕ۔ اندر ژاو، مےٚ دوٚپ، پروردگارا، پروردگارا، نبی صٲبس چھُ اکھ صحابی سۭتۍ، رسول رحمتن چھُ اکھ صحابی سۭتۍ، یُس رسول کریمن ہٕنٛدِس اتھ شمع نبوتس أنٛدۍ أنٛدۍ پروانہٕ سٕنٛدۍ پٲٹھۍ گتھ اوس کران۔ لیکن ییٚلہِ کنٮ۪ن ہٕنٛز بٲرِش آسہِ گٔمٕژ، اوہو، ییٚلہِ کنٮ۪ن گۄڈٕنیتھ گوٚو أکِس، "مان بہٕ چھُسے خداے سُنٛد نبی"، تٔمۍ کیٛاہ ووٚننس تورٕ؟ "ژےٚ ورٲے مِلیٛا نہ خدایس تتہِ کٕہٕنۍ؟" اللہ اکبر۔ تۄہہِ ورٲے مِلیٛا نہ خدایس تتہِ کٕہٕنۍ؟ بیٚیہِ کیٛاہ ووٚننس؟ بیٚکۍ تھوٚو بٕتھِس پردے دولہٕ۔ بیٚکۍ دوٚپنس، "اگر ژٕ خداے سُنٛد نبی چھُکھ، تیٚلہِ کرٕ نہٕ بہٕ ژےٚ سۭتۍ کتھٕے کینٛہہ۔" یِم چھِ بوزنٕچ کتھ، وننٕچ کتھ، لیکن یس پٮ۪ٹھ یہِ حالت گُزریمٕژ آسہِ، تس کیٛاہ کیفیت آسہِ؟ او پتہٕ نہٕ أتھی پٮ۪ٹھ بس کینٛہہ، حضور چھِ واپس نیران اور یِم چھِ پننٮ۪ن بچن دِوان حکم، استقبال کٔرِو، رخصت کٔرِو نبی کنیو سۭتۍ۔ کمو سۭتۍ؟ اور یہِ چھُ سُہ جسمِ مقدس زخمی گژھان، ییٚمیُک قسم اوس پانہٕ عرشِ عظیم پٮ۪ٹھ کھٮ۪وان ذاتِ پاکہِ حضرتِ۔ رویہِ مبارک چھُ زخمی۔ اللہ چھُ اَمہِ رویُک قسم کھٮ۪وان۔ والضحى والليل إذا سجى۔ قسم چھُ چانہِ رویُک یا رسول اللہ۔ والليل إذا سجى۔ قسم چھُ یِمن واللیل زُلفن ہُنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے جسمِ مقدس چھُ زخمی۔ یہِ آسیو علماء وننو کُنہِ ساتہٕ، پتہٕ ییٚلہِ حضور اورٕ واپس آے طائفہٕ پٮ۪ٹھ، نبی محترم اورٕ طائفہٕ پٮ۪ٹھ کیٛاہ آے؟ أکِس روایتس مُطٲبق حضور چھُ وُنہِ طائفٕکۍ زخم تازٕ۔ کیٛاہ چھُ؟ طائفٕکۍ زخم چھُ وۄنۍ۔ ہے خاندارنہِ، سُہ تہِ چھَس نہٕ کینٛہہ، مرہم کرِہس کانٛژھا۔ ہاں؟ اور یی ہے موج کرِہس للہٕ متہٕ لٲے، سُہ موج تہِ آسٮ۪س تَمہِ ساتہٕ کِہیٖنۍ ٲس۔ اُمہِ ہانی سٕنٛدِس گرس منٛز چھُ رسول پاک صلی اللہ علیہ وسلم تشریف فرما۔ کتہِ؟ اُمہِ ہانی سٕنٛدِ گرس منٛز چھُ تشریف فرما محمد عربی صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚر ہیٚرِ آرڈر۔ دوٚپنس، جبرائیل، میٲنۍ نبیَن تُج دیٖنہٕ خٲطرٕ سٮ۪ٹھاہ سختی۔ یِمن دٔپِو تٕہنٛدٮ۪ن زخمن ہُنٛد مرہم کرِ پانے میزبان بٔنِتھ ذاتِ پاکہِ حضرتِ۔ یہِ چھُ معراجٕچ حقیٖقت۔ پتہٕ کیٛاہ گوٚو، سُہ چھُ أسۍ سٲلِم اکثر بوزان۔ لیکن ٹاٹھیو، یہِ تہِ سوٗنٛچِو أسۍ کس نبی سٕنٛدۍ اُمتی چھِ۔ اور یہِ تہِ ٲسِو منٛزٕ خیال کران، دُنیاہن کوٚر نہٕ کٲنٛسہِ وفا، نہٕ کرِ کٲنٛسہِ۔ چاہے کانٛہہ شہرُک چھا، گامُک چھا، امیر چھا، غریب چھا، عربی چھا، عجمی چھا، اسود چھا، ابیض چھا، کانٛہہ پارِ منٛز شۄنٛگن وول چھا، یا کانٛہہ ڈنلوپ کِس بسترس پٮ۪ٹھ شۄنٛگن وول چھا، ایک وقت وہ ہے، ییٚلہِ قبرِ ہٕنٛز گۄڈٕنِچ رات آسہِ، پتہٕ آسہِ اَسہِ سوال، ماذا تقول فی هذا الرجل؟ اس آدمی کے بارے میں، اس شخصیت کے بارے میں، اس کالی کملی والے کے بارے میں، کالی زلفوں والے کے بارے میں تو کیا کہتا تھا؟ ژےٚ کیٛاہ گُمان اوس؟ وۄنۍ دَپہِ اِنسان، ہے، مےٚ پَے چھُ، پھورِ تَس، یُس رسول کریٖمن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پوٚکمُت آسہِ۔ ییٚمۍ ڈرگس کوٚر، شراب چوٚو، کیٛاہ بدکٲری کٔرٕن، بدکلٲمی کٔرٕن، دھوکہٕ بٲزی کٔرٕن، ژوٗر کٔرٕن، اور پوٗرٕ زندگی رسول کریٖمن ہٕنٛدِ نسبتُک گوس نہٕ کٕہٕنۍ تہِ لحاظ۔ أمِس نیرِ اَکُے کتھ، لا ادری، مےٚ چھُنہٕ پَیی کینٛہہ۔ مےٚ کیٛاہ چھُنہٕ؟ مےٚ چھُنہٕ پَیی کینٛہہ۔ ہاں، مگر یوٗت گژھِ، یہِ شیخ العالمن ووٚن۔ ہا نُندیو، غٲرن ہٕنٛز کامے ترٛاوتو۔ ہا نُندیو، غٲرن ہٕنٛز کامے ترٛاوتو۔ ترٛاوتو، پرٛاوتو حق سٕنٛز وتھ۔ حضرت محمد متا مُشراوتو۔ حضرت محمد متا مُشراوتو۔ اسہِ نِن دوزخس، تِمن روزِ کتھ۔ اسہِ نِن دوزخس، تِمن روزِ کتھ۔ یِمو پوٗرٕ زندگی عشقِ مصطفیٰ ہس منٛز گُزٲر، یِمو پوٗرٕ زندگی رسول کریٖمن ہٕنٛدِ سُنتہٕ خٲطرٕ پنُن گرٕ بار قربان کوٚر، پنُن عیال قربان کوٚر، تِہُنٛد اوس یہِ دعویٰ آسان۔ حضرت شیخ ونان رحمت اللہ علیہ أکِس جایہِ پروردگارس، دوٚپنس، ژٕ میون خدا، بہٕ چون بندے۔ ژٕ میون خدا، بہٕ چون بندے، بندس ہِش دیٖزٮ۪م باندوی۔ پروردگارا، یہِ شرف کوٚرتھم عطا، یہِ شرف کوٚرتھم عطا کہِ بہٕ بنوتھس پنُن بندٕ، بندس ہِش دیٖزٮ۪م باندوی۔ وۄنۍ کٔرۍزِ مہربٲنی اکھ، کٲنٛسہِ روزِ نہٕ مکان کینٛہہ، کٲنٛسہِ روزِ نہٕ یہِ تجارت کینٛہہ، کٲنٛسہِ روزِ نہٕ یہِ پنٕنۍ جسمٕچ یہِ سٹرکچر کینٛہہ۔ اکھ وقتہ آسہِ، ییٚلہِ یہِ زندگی ہٕنٛز ششدر بونہِ پننہِ قبرِ حوالہٕ گژھِ، لوٗکھ یِن تٔتی ترٲیِتھ، سون آسہِ نہٕ کانٛہہ وجوٗدٕے۔ ولقد جئتمونا فرادى كما خلقناكم۔ اے انسان، ژٕ یِکھ تنہا مےٚ نِش۔ کَنٛدیو کوٚرُتھ میونُے میونُے، کینٛژھا دِتو تِہنٛزے وتے، ژٕ نو کٲنٛسہِ ہُنٛد، کانٛہہ نو چونُے۔ ژٕ نو کٲنٛسہِ ہُنٛد، کانٛہہ نو چونُے۔ ہا زُوو پایس پیتو۔ ییٚتہِ آیہِ تِم واقعات تہِ پیش۔ ابن بنوو مکان، والد صٲبن بنوو مکان۔ ییٚلہِ یہِ تیار گوٚو، اچانک آو موتُن آلو، اچانک آو موتُن آلو۔ تَمہِ پتہٕ بیٖٹھۍ شُرۍ دروازس دولہٕ، دوٚپہس، "ہے، توتہِ دیٖتو أمِس مٲلِس اوس شوق، یہِ اَژِ ہے اَتھ مکانس منٛز۔" شُرۍ بیٖٹھِس دۄد، دوٚپنس، "وۄنۍ چھا اَسہِ لاشے ژاننہِ اور؟" یہِ چھُ دُنیا ہاوان یہِ عبرت۔ یِم ہاوان، ژٕ نو کٲنٛسہِ ہُنٛد، کانٛہہ نو چون۔ ژٕ نو کٲنٛسہِ ہُنٛد، سُہ وقت گژھِ وٕچھُن پنُن۔ ییٚلہِ انسان زندگی منٛز جوان اوس، کٲنٛسہِ نیٚچوِس پیٚیہِ نہٕ مٲلِس خدمت کرٕنۍ جوٲنی منٛز کینٛہہ۔ ییٚلہِ یہِ مول موج کماوان اوس اور یہِ بچہٕ پران اوس، پتہٕ وَنان مٲلۍ مٲجۍ زانٛہہ پننِس اولادس، "مےٚ کر خدمت"؟ یہِ چھِ أمِس دَپان، "نیرٕ گوٚبرا، ژٕ گژھ پَرنہِ، بہٕ ہا کَرٕ پَنُن خوٗن پسیٖنہ اَکُے، مگر اگر بہٕ پانہٕ اَن پَڑھ روٗدُس، من نکردم شما حضر بکنید، اگر نہٕ مےٚ پوٚر کم از کم، ہاں، بہٕ ہا روٗدُس اوٚن، لیکن ژٕ ما روز یہِ۔ یہ ایک واحد رشتہ ہے، واحد رشتہ ہے۔" بٲیِس تہِ یی کُنہِ ساتہٕ، میون بیٛاکھ بوے گژھِ تہٕ مےٚ کھۄتہٕ تھوٚد افسر بَنُن۔ اور رشتہٕ دارس تہِ یی ذہنس منٛز، میون پِتٕر بوے، میون کزن گژھِ تہٕ مےٚ یوت مرتبس منٛز واتُن کینٛہہ۔ لیکن مول موج چھُ سُہ سلامہِ روٚستُے غلام رشتہٕ، سُہ رشتہٕ یُس یژھان چھُ، اگر بہٕ پانہٕ اَن پَڑھ روٗدُس، أمِس چھُ تمنا تہٕ آرزوٗ آسان، میون بچہٕ گژھِ افسر بنُن۔ میون بچہٕ کیٛاہ گژھِ؟ ییٚلہِ یہِ مول موج لۄکُٹ اوس، نوجوان اوس، أمِس بچس اوس میسُک خرچہٕ تہِ یِہوٚے دِوان، ایکامڈیشنُک خرچہٕ تہِ یِہوٚے دِوان، کوچِنگ خرچہٕ تہِ یِہوٚے دِوان، ٹرانسپورٹ خرچہٕ تہِ یِہوٚے دِوان، ایئر ٹکٹ تہِ یِہوٚے دِوان، لباس پوشاک تہِ أمۍ سٕنٛزٕے ذمہ دٲری۔ یہِ اوس سٲلِم ریسپانسبلٹی نِبھاوان اور تَمہِ پتہٕ اوس یہِ یِمن چیٖزن منٛز پنکچُوَلٹی ہاوان۔ لیکن اکھ وقتہ چھُ نوجوانو واتان سُہ، ییٚلہِ یہِ مول چھُ پٮ۪وان، ییٚلہِ یہِ موج چھِ پٮ۪وان، زُو وَنٛدہا أمِس علمدارِ کشمیٖرس کیٛاہ چھَن ترجمٲنی کٔرمٕژ۔ دوٚپنَس، "ہا، أنٛدرِمہِ خاندار نیٚبرِمہِ کُمیو، یہِ کٔمیو کوٚریو ہُمیو ناو۔ أنٛدرِمہِ خاندار نیٚبرِمہِ کُمیو، یہِ کٔمیو کوٚریو ہُمیو ناو۔" یہِ کیٛاہ گوٚو، یہِ کٔمیو کوٚریو ہُمیو ناو؟ مطلب چھُ، ییٚلہِ یہِ پیوٚو بسترِ مرگس پٮ۪ٹھ، مےٚ وُچھ نہٕ کانٛہہ، ییٚلہِ اللہ تعالیٰ بچٲیِن، واریاہ چھِ تِم مٲلۍ مٲجۍ یِمن پتہٕ ڈایپر پیٚیہِ لاگٕنۍ۔ یِمن کیٛاہ پیٚیہِ؟ ڈایپر پیٚیہِ لاگٕنۍ۔ یِمن ٲخری زندگی مفلوج اوس، یتھ اللہ تعالیٰ ونان، "ومنكم من يرد إلى أرذل العمر لكي لا يعلم بعد علم شيئا إن الله عليم قدير۔" کانٛہہ چھُ ارذل عمرس تام واتان۔ اور تُہۍ وٕچھِو عجیٖب معاملہٕ، اللہ تعالیٰ ہن کیٛازِ ووٚن نہٕ، تُہۍ مٔنٛگِو پروردگارس، خدایا، میٲنِس مٲلِس ماجہِ پٮ۪ٹھ کر رحم تِتھَے کٔنۍ، یِتھ کٔنۍ یِمو مےٚ جوٲنی منٛز رحم کوٚر۔ نہ، رۄب چھُ ونان، ییٚمہِ ساتہٕ تۄہہِ پنُن مول موج بُڈٕ گژھیو، تَمہِ ساتہٕ کٔرۍزیو پنُن لۄکچار یاد۔ یہِ یِمو تُہنٛدِ خٲطرٕ لۄکچارس آسہِ کوٚرمُت، تی کٔرۍزیو تُہۍ یِہنٛدِ خٲطرٕ بُجرس منٛز۔ یہِ یِمو تُہنٛدِ خٲطرٕ کتھ منٛز آسہِ کوٚرمُت؟ لۄکچارس منٛز کۭژاہ شرارت چھِ منٛزٕ بچہٕ سُنٛد کھسان، لیکن یہِ موج نہٕ ہٮ۪کان اتھٕ تُلِتھ، یہِ مول نہٕ ہٮ۪کان اتھٕ تُلِتھ۔ اگر یہِ أمِس معموٗلی چپاتھ ژھٕنہِ، أمِس کیٛاہ ونان؟ ہے، ژٕ تنہٕ شُرۍ ٲسُکھ ژھانڈان، وٕنکیٚس چھُکھ شُرٮ۪ن لایان، تیٚلہِ کوٚت منٛگہِ یتھ خۄدایس؟ یے بچہِ چھُ، ادٕ کیٛاہ کرِ؟ یِتھے کٔنۍ آسہِ بٕڈس تہِ مِزاج، یِتھے کٔنۍ آسہِ۔ لیکن دُنیا چھُ یہِ عبرت ہاوان، ییٚلہِ یہِ مول موج چھُنہ بسترس پٮ۪ٹھ پٮ۪وان، کتہِ؟ پتہٕ پیٚیہِ أمِس معموٗلی 10 دۄہن خدمت کرٕنۍ۔ پتہٕ چھُ تمام مولوین یِم شُرۍ آسان ونان، "ہے مولوی صٲب، أمِس میٲنِس مٲلِس ماجہِ خٲطرٕ کٔرۍزِ دُعا، خۄدا گژھِ یِمن خٲطرٕ رٕژرُک فٲصلہٕ کرُن۔" کٕہٕنۍ ونہِ نہٕ أمِس خٲطرٕ حظ کٔرِو شِفہُک دُعا، کوئی نہیں ونتا ہے۔ تِمن چھُ مطلب آسان یہِ، تِمن کیٛاہ؟ وٕچھ، شیخ العالم کتھ وَنان، أنٛدرِمہِ خاندار نیٚبرِمہِ کُمیو۔ ییٚلہِ جوان اوسُکھ، اعضان منٛز اوسُے طاقت، ییٚلہِ آل اِن آل اوسُکھ، تَمہِ ساتہٕ اوسُکھ أنٛدرٕ تہِ خاندار تہٕ نیٚبرِمہِ خاندار۔ ییٚلہِ بسترِ مرگس پٮ۪ٹھ پیوکھ، پتہٕ پیٚیہِ کانٛگرِ وُشِچ ضروٗرت، پتہٕ پیٚیہِ دوا پھلِچ ضروٗرت، پتہٕ پیٚیہِ بیٚیہِ کُنہِ بسترٕچ ضروٗرت، رٲتۍ کِس پیٚیہِ قہوٕچ ضروٗرت، رٲتۍ کِس پیٚیہِ ترٛیشہِ دامٕچ ضروٗرت۔ چوٗنٛکہِ سٹاف چھُ آسان چینج گوٚمُت، کورِ چھِ آسان درٛامژٕ، اورٕ چھِ آسان نیٚچویو تہِ چھِ پنٕنۍ زندگی آسان وۄنۍ شروٗعات کٔرمٕژ، یِمو چھُ خانٛدر آسان کوٚرمُت۔ ییٚلہِ بچس چھُ نِندرِ نۄقصان گژھان، پتہٕ چھِ أمِس کُنہِ ساتہٕ ژلان نیٖرِتھ۔ وۄنۍ شیخ العالم کیٛاہ، یہِ کٔمیو کوٚریو ہُمیو ناو، دپان، ہیو، ہُمۍ کیٛاہ با مٲرۍ۔ کیٛاہ وَنان؟ یِہوٚے گوٚو، یہِ کٔمیو کوٚریو ہُمیو ناو، ہتا ملکُ الموت پھیران مُلکس، ہُمۍ سٕنٛدۍ کِنۍ گوٚو غٲب۔ ہاں، پتہٕ کیٛاہ وَنان مولوی صٲبا؟ مولوی صٲب، أمِس میٲنِس مٲلِس حظ کٔرۍزِ دُعا، خۄدا گژھٮ۪س تورکُے آن رُت کرُن۔ کیٛاہ گژھٮ۪س؟ ہتا تاوَن زدہ، مٲلِس ماجہِ ہُنٛد اکھ اکھ دۄہ چھُ تیوٗتاہ قۭمتی۔ مٲلِس ماجہِ ہُنٛد، مےٚ چھُ اصلی یہِ وَنُن، دُنیاہَس پٮ۪ٹھ مہٕ کٔرِو زیادٕ اعتبار، ییٚتہِ چھِنہٕ پنٕنۍ شُرۍ تہِ کُنہِ ساتہٕ وفا کران کینٛہہ۔ یُس اِنسان رسوٗلِ خۄدایَس وفا کرِ، سُہ وٕچھِو، تس کرِ دُنیا وفا۔ تس کیٛاہ کرِ؟ دُنیا وفا۔ محمد عربی صلی اللہ علیہ وسلم دیُت معراج ذریعہ اَسہِ یِہوٚے سبق۔ معراج ذریعہ دیُتُکھ اَسہِ یِہوٚے سبق۔ مےٚ تُجے کتھ کہِ رسول کریم صلی اللہ علیہ وسلمن کیٛاہ مرتب دیُت خۄدایَن۔ اگر أکِس مسجد منٛز عٲلمٕے یوت آسن، یُس اَمہِ ساتہٕ امام یی بناونہٕ، سُہ کوتاہ مُقدس یی سمجھن۔ ہو یارا، یا بنیو عٲلمن منٛز امام۔ کتہِ؟ عٲلمن منٛز امام۔ اکھ گوٚو جٲہلن منٛز بنہِ، تتہِ چھُ یِہوٚے یوت بِچور، تتہِ چھُ اندھوں میں کانا راجا۔ تتہِ چھُ یِہوٚے یُن۔ لیکن یُس مفتین برونٛہہ کنہِ، بڑٮ۪ن عٲلمن برونٛہہ کنہِ، بٔڑِ اسلامک یونیورسٹی منٛز برونٛہہ کُن آو کھالنہٕ، پتہٕ بنیٛاو امام، سُے یی مقدس ماننہٕ۔ لیکن ٹاٹھیو، تٔمِس نبی سُنٛد مقام کیٛاہ آسہِ یُس نبیَن ہُنٛد امام بنیٛاو؟ اتہِ چھِ پراران سٲلِم۔ اللہ کیٛاہ ونان؟ ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله۔ پاک چھُ سُہ ذات ییٚمۍ پنُن بندے مومن راتوں رات نیوٗ من المسجد الحرام، مسجد حرام پٮ۪ٹھ، إلى المسجد الأقصى، مسجد اقصاہس تام۔ کتھ تام؟ مسجد۔ اور کیٛازِ اوس نیُن؟ رسول کریمن ہُنٛد عظمت باور کرنہٕ خٲطرٕ۔ رسول کریمن ہُنٛد عظمت باور کرنہٕ خٲطرٕ۔ کیٛاہ عظمت؟ پیغمبرن تہٕ مرسلن ژٕے چھُکھ امام اے نازنین۔ غلام حسن غمگیٖن صٲب ونان أکِس جایہِ، دپان، انبیاء یک جا گئے در اقصیٰ محرابس منٛز رسول خدا عظمت عطا گئی نوٗرِ دستارس، أسۍ چھِ انتظارس دل دیدار۔ اکھ اردو نعت خوان ونان، نماز اقصیٰ میں جب پڑھائی تو انبیاء و رسل یہ بولے۔ اتھ چھِ ونان حکایت حال بیان کرٕنۍ، اتھ چھِ ونان پریزنٹیشنٕچ سچویشن بیان کرٕنۍ۔ نماز اقصیٰ میں جب پڑھائی تو انبیاء و رسل یہ بولے۔ تمام نبی ٲسۍ زبانِ حال سۭتۍ ونان، نماز ہو تو نماز ایسی، امام ہو تو امام ایسا۔ یُتھُے أسۍ علماء کرامن پرٛژھو، اگر عمرِ ہُنٛد لحاظ کرو، تیٚلہِ گژھِ امام بنُن آدم علیہ السلام۔ اگر ودنُک اعتبار کرو، تیٚلہِ گژھِ امام بنُن نوح علیہ السلام۔ اگر سلطنتُک اعتبار کرو، تیٚلہِ گژھِ امام بنُن حضرت سلیمان علیہ السلام۔ اگر رۄب سٕنٛدِ کلامُک اعتبار کرو، تیٚلہِ گژھِ امام بنُن موسیٰ کلیم اللہ۔ یہِ چھُ سانٮ۪ن ذہنن منٛز سوال یِوان، اگر رۄب سٕنٛدٮ۪ن قدرت چٮ۪ن نشٲنین ہٕنٛدِس بُنیادس پٮ۪ٹھ کانٛہہ امام بنے، تیٚلہِ گژھِ عیسیٰ روح اللہ بنُن۔ عیسیٰ بھی موجود، موسیٰ بھی موجود، داؤد بھی موجود، سلیمان علیہ السلام بھی موجود، بٔڑۍ بٔڑۍ جلیل القدر تہٕ اولو العزم پیغمبر موجود۔ یورٕ تشریف انان محمد رسول اللہ، استقبالس منٛز تمام نبی کھڑا گژھان، تمام نبی کھڑا گژھان۔ کائناتُک امام آو، نبیَن ہُنٛد امام آو، اندر ژاے محمد رسول اللہ۔ عظمت عطا گئی نوٗرِ دستارس، عظمت عطا، انبیاء یکجا گئی در اقصیٰ، محرابس منٛز رسول خدا۔ عظمت عطا گئی نوٗرِ دستارس، تس تاجدارس درود و سلام۔ اندر ژاے محمد رسول اللہ، اندر ژاے محمد رسول اللہ۔ أڑۍ علماء لیکھان، دپان، یُتھُے نظر پیٚیہِ موسیٰ کلیم اللہ، چشمو گوس أچھ جٲری، چشمو گوس أچھ جٲری۔ اکہِ روایتہٕ مطابق، أکِس روایتس منٛز چھُ آمُت، موسیٰ کلیم اللہ کیازِ اوس ودان؟ أڑۍ محدث لیکھان، امہِ موٗجوٗب موسیٰ ہن کرے اکہِ دۄہ گُزٲرِش پروردگارس، رب ارنی انظر الیک، پروردگارا، مےٚ اوس طمع بہٕ وٕچھہتھ، کیازِ ژٕ چھُکھ مےٚ سۭتۍ پردٕ پٔتۍ کِنۍ کلام کران۔ یہِ گوٚو چٲنِس کلامس یوٗتاہ مزٕ تہٕ چٲنِس دیٖدارس کیُتھ آسہِ؟ چٲنِس دیٖدارس۔ رۄبن دوٚپنس، لن ترانی ولکن انظر الی الجبل فإن استقر مکانہ فسوف ترانی۔ اے موسیٰ، اگر ژٕ میانہِ جلالٕچ زٕژ ہٮ۪ککھ برداشت کٔرِتھ، توکُن ہٮ۪ککھ وٕچھِتھ، تیٚلہِ وٕچھکھ مےٚ۔ یُتھُے اللہ پاکن پننہِ تجلی ہٕنٛز زٕژ ترٛٲو کوہِ طورس، تتھ گوٚو چکنا چوٗر، تتھ گوٚو چکنا چوٗر۔ موسیٰ علیہ السلامن گٔے کٔشی طٲری۔ أڑۍ محدثین لیکھان، عبداللہ ابن مسعود رضی اللہ عنہ ہٕنٛدِ روایتہِ، عبداللہ ابن عباسن ہٕنٛدِ روایتہِ مطٲبق فرماوان، موسیٰ کلیم اللہ چھُ امہِ موٗجوٗب ودان۔ تٔمِس دوٚپ رۄبن، اے موسیٰ، اگر نہٕ ژےٚ ہیوٚکتھس بہٕ وٕچھِتھ، مےٚ یی دُنیاہس منٛز نبی اکھ، مےٚ یی دُنیاہس منٛز نبی اکھ، یُس بہٕ تتھ مقامس کھالن ییٚتہِ جبرائیل تہِ پنٕنۍ پر ترٛایہِ، یُس بہٕ تٔمِس ہاوٕ بہٕ پنُن نوٗر۔ طور پٮ۪ٹھ موسیٰ ہس دیُتُن دیٖدار، سال آ گژھنہِ وال خدا پانے۔ ییٚلہِ وٕچھان اوس نا یہِ ودان، دوٚپُس، پروردگارا، توتہِ ہاوتن سُہ یُس ژےٚ یوٗتاہ قریٖب گژھی۔ توتہِ ہٲوزن سُہ نبی۔ دَپان پتہٕ اوس موسیٰ علیہ السلام خوشی سان أچھ ترٛاوان، مےٚ وٕچھا پٔزۍ پٲٹھۍ سُہ نبی یُس پروردگارس یوٗتاہ قریٖب آسہِ؟ نوجوانو، دۄہ کھۄتہٕ دۄہ چھِ کوٗشِش کرٕنۍ، کٕمن چیٖزن لٔگۍ أسۍ پتہٕ، کتھ کتھ چھِ گُزران سٲنۍ زندگی، کٕمن وانن پٮ۪ٹھ چھِ گُزران سٲنۍ زندگی۔ یہِ زندگی گُزرِ نیکی منٛز تہِ تہٕ بدی منٛز تہِ، لیکن نیکی پٮ۪ٹھ آسہِ پگاہ افسوس، پتہٕ ژلہِ تتہِ بڑِ کرٛیکھ نیٖرِتھ خدایس برونٛہہ کنہِ، یا لیتنا اطعنا اللہ و اطعنا، کاش خدایا، مےٚ آسہِ ہے نا اطاعت کٔرمٕژ پننِس خدایہِ سٕنٛز، بہٕ آسہٕ ہا نا پتہٕ پتہٕ پوٚکمُت رسوٗلِ کریٖمس۔ معراجُک مسلہٕ کیٛاہ چھُ آسان؟ ییٚلہِ پٮ۪وان چھُ یاد اَمہِ موٗجوٗب تاکہِ اَسہِ پیٚیہِ پننِس نبی سٕنٛز عظمت یاد۔ اُمید چھُ مےٚ انشاءاللہ، اُمید چھُ مےٚ رسوٗلِ رحمت آیہِ تورٕ ترٛےٚ تحفہٕ ہٮ۪تھ۔ کٔژ؟ محمد عربیَن أنۍ اَسہِ تَمہِ ساتہٕ معراج کِس موقعس پٮ۪ٹھ کٔژ تحفہٕ؟ نمبر 1، پانٛژھ وقت نماز آیے 50، تِم کَرٮ۪کھ کم، تَتہِ کٔژ روزِ؟ 50 کَرٮ۪کھ کم 45، تَتہِ کٔژ روزِ؟ پتہٕ دوٚپنَس خۄدایَن، ٹاٹھہِ نبی، اگر چٲنۍ اُمت پانٛژَے پَرِ نا، 50 ہُنٛد ثواب دِمَکھ۔ کٔژَن؟ پانٛژَے پٔرِن، کٔژ دِمَکھ؟ ییٚتہِ وَنان کٲنٛسہِ نوجوانَس، یہِ آسان دۄہَس ژوٚٹمُت ڈیوٹی پٮ۪ٹھ، تجارتَس پٮ۪ٹھ پانہ، پَتہٕ چھِ دَپان، نماز چھُ منٛزٕ منٛزٕ حظ چھُس پَران۔ کیٛاہ؟ ہاں، کیا کہتا ہے؟ استغفر اللہ۔ گوٚو دوٚیِم، سورہ بقرٕچ ٲخری آیتہٕ۔ سورہ بقرٕچہِ، للہ ما فی السماوات و ما فی الارض۔ اَسہِ چھِ مسجدن منٛز ورد یہِ آسان، صُبحٲے شامس أسۍ پران۔ پرُن گژھِ، یہِ چھُ معراجُک تحفہٕ۔ اور ترٛیٚیِم، او میانیو اُمتیو، رۄب چھُ دپان، ہر کٲنٛسہِ تس گۄناہ گارس کرٕ بہٕ مغفرت، یس سٕنٛدِس نامۂ اعمالس منٛز شرک آسہِ نہٕ کینٛہہ۔ ان اللہ لا یغفر ان یشرک بہ، و یا نبی اورے سلامتی ہیتھ، امتس خٲطرٕ برکت ہیتھ، ٹاٹھہِ نبی، چٲنِس ہر کٲنٛسہِ تس امتیس کرٕ بہٕ مغفرت، یس سٕنٛدِس نامۂ اعمالس منٛز شرکٕچ آمیزش آسہِ نہٕ کینٛہہ۔ لہذا کرو انشاءاللہ عمل، کرو انشاءاللہ۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ عمل کرنُک توفیق، رۄبِ کائنات دِیِن اَسہِ تہِ عمل کرنُک توفیق۔ اللہ تعالیٰ بنٲیِن اَسہِ نمازن ہُنٛد پابند۔ یا اللہ پروردگارا، اَسہِ کر تہٕ تقویٰ واجِنۍ زندگی عطا، پرہیزگارن زندگی عطا۔ یا اللہ، یا اللہ، اَسہِ کر تمامن دستگیری نصیب۔ الہ العالمین، یتھ مجلس منٛز یۄس یہِ حاجت تس تہِ روا، یۄس یہِ مقصد سُہ کرُس پوٗرٕ۔ پروردگارا، بیمارن کر شفا۔ سُہ چھُم خالق، سُہ چھُم مالک، قالوا بلیٰ کر یاد۔ کانٛہہ انسان ما کرِ اعتراض، سُہ وعدٕ گوٚو مےٚ مٔشِتھ۔ اللہ تعالیٰ ہن سُہ وعدٕ یاد پاوناونہِ خٲطرٕ سوٗزِن کم و بیش 124,000 پیغمبر۔ ٲخرن منٛز سوٗزُن نبیَن ہُنٛد تاج ہٮ۪تھ، ختمِ نبوتُک تاج ہٮ۪تھ، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہُنٛد شہجار تہٕ دِلُک قرار، آقائے نامدار، عظمت وول پیغمبر جناب محمد رسول اللہ، حضرت محمد عربی، رسول رحمتو دِژ یِہے دعوت۔ ہیو، رۄبا چھُو تۄہہِ یاد کوٚرمُت عالمِ ارواحس منٛز۔ یہِ نا سُہ خۄدا مُشرٲیُن، یہِ نا سُہ اللہ تعالیٰ مُشرٲیُن، اتھ ہا پیٚیو پگاہ جواب دیُن۔ اکھ وعدٕ آو یہِ۔ دوٚیِم وعدٕ آو، سُہ آو اہلِ کتابن ہٮ۪ن۔ تتھ منٛز چھِ أسۍ تہِ، عیٖسٲے تہِ، یہوٗدۍ تہِ، یِمن تہِ کتاب آیہِ دِنہٕ، چاہے تورات آیا، زبور آیا، انجیل آیا، قرآن آیا، اہلِ کتاب چھِ سٲلِم۔ اللہ تعالیٰ ہن ہیوٚت اہلِ کتابن وعدٕ، کیٛاہ ہیوٚتنکھ؟ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ الَّذِينَ أُوتُوا الْكِتَابَ لَتُبَيِّنُنَّهُ وَلَا تَكْتُمُونَهُ فَنَبَذُوهُ وَرَاءَ ظُهُورِهِمْ وَاشْتَرَوْا بِهِ ثَمَنًا قَلِيلًا فَبِئْسَ مَا يَشْتَرُونَ۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، سُہ وقت کٔرِو یاد، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن وعدٕ ہیوٚت اہلِ کتابن۔ سُہ کیٛاہ ووٚننکھ؟ لَتُبَيِّنُنَّهُ، ہو ٹاٹھیو، کتاب کٔرۍزیو واضح بیان، امہِ منٛز چھُپٲیزیو نہٕ کینٛہہ۔ کٲشِر ٲسۍ ونان، ألفس پٮ۪ٹھ تھٲیزیو نہٕ اونٛگٕر، یعنی سٲلِم کٔرۍزیو بیان۔ اگر کٲنٛسہِ اکٕے آیت آسہِ پَے، سُہ واتنایہِ سُے برونٛہہ کُن۔ اگر کانٛہہ علمہٕ وول آسہِ، سُہ کرِ تمہِ علمٕچ اشاعت۔ اگر کُنہِ تہِ معاملس منٛز سُہ دینی فہم، دینی معلومات اور کُنہِ تہِ اعتبار کانٛہہ گایڈنس تھاوان آسہِ، سُہ واتنایہِ سُہ برونٛہہ کُن۔ اہلِ کتابن ہیوٚتُن وعدٕ، اتھ منٛز چھِ ژٕ تہٕ بہٕ تہِ۔ کیازِ؟ اسہِ کُن کوٚر پروردگارن نٲزِل بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم سُہ کلامِ مقدس یُس نٲزِل گوٚو برذاتِ محمد رسول اللہ۔ ٹاٹھیو، أسۍ تہِ ہٮ۪کو نہٕ چھُپٲیِتھ کینٛہہ۔ لَتُبَيِّنُنَّهُ وَلَا تَكْتُمُونَهُ، ضروٗر بر ضروٗر کٔرۍزیو یہِ بیان۔ وَلَا تَكْتُمُونَهُ، یہِ چھُپٲیزیو نہٕ کینٛہہ۔ اور ترٛیٚیِم وعدٕ یُس مےٚ ونان چھُ، ترٛیٚیِم وعدٕ ہیوٚت نہٕ پروردگارن عامن کینٛہہ۔ اللہ تعالیٰ ہن ہیوٚت نہٕ ترٛیٚیِم وعدٕ عامن، یہِ ٲس کائناتٕچ کریم، یہِ اوس کائناتُک خاص طبقہٕ، یہِ اوس کائناتس منٛز معزز ترین انسان، کائناتس منٛز عظمت وٲلۍ شخصیات، اور تِم ٲسۍ تِم انفاس قدسیہ یِمن أسۍ نبی ونان چھُ۔ نبی آیہِ جمع کرنہٕ لوح محفوظس منٛز، دوٚپنکھ، او نبیو، وۄنۍ ہٮ۪مہٕ بہٕ صرف تۄہہِ وعدٕ، وۄنۍ ہٮ۪مہٕ بہٕ صرف، یہِ بوٗزۍزیو، أسۍ کس نبی سٕنٛدۍ اُمتی چھُ، وۄنۍ ہٮ۪مہٕ بہٕ صرف تۄہہِ وعدٕ۔ تۄہہِ کیٛاہ وعدٕ ہٮ۪مو؟ او ٹاٹھیو، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّنْ كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ لَتُؤْمِنُنَّ بِهِ وَلَتَنصُرُنَّهُ قَالَ أَأَقْرَرْتُمْ وَأَخَذْتُمْ عَلَىٰ ذَٰلِكُمْ إِصْرِي قَالُوا أَقْرَرْنَا۔ سُہ کیٛاہ ہیوٚتُن؟ صرف نبیَن۔ نبی کۭتیٛاہ ٲسۍ؟ اللہ اکبر۔ یعنی ییٚتہِ چھُ آدم تہِ، نوح علیہ السلام، عیسیٰ علیہ السلام، موسیٰ کلیم اللہ، حضرت لوط علیہ السلام، ہود علیہ السلام، کینٛہہ نبیَن، وَرُسُلًا قَدْ قَصَصْنَاهُمْ عَلَيْكَ مِنْ قَبْلُ وَرُسُلًا لَمْ نَقْصُصْهُمْ عَلَيْكَ۔ ٹاٹھہِ نبی، اڑٮ۪ن نبیَن ہُنٛد ناو تہٕ واقعات کٔرۍ اَسہِ تۄہہِ بیان، اڑٮ۪ن ہٕنٛدۍ نہٕ کینٛہہ۔ اڑٮ۪ن ہٕنٛدۍ نہٕ، پروردگار چھُ تِہنٛز تعداد پانے زانان، لیکن أکِس موقعس پٮ۪ٹھ چھُ پروردگار عالمیٖنن سٲلِم نبی جمع کٔرمٕتۍ، ییٖتیٛاہ تہِ رسول کریٖمس تام نبی یِنہٕ وٲلۍ ٲسۍ، ییٖتیٛاہ تہِ رسول کریٖمس تام نبی، یِمن نبیَن ہیوٚتُن وعدٕ۔ تتہِ چھنہٕ چٲنۍ تہٕ میٲنۍ گُنجٲیشی۔ اتہِ چھُ نبی، اتہِ چھُ عالمٕچ کریم، اتہِ چھُ بٔڑۍ بٔڑۍ جلیل القدر۔ یِمن برونٛہہ کنہِ چھِ أکِس عظیٖم شخصیت سٕنٛز شخصیت باور کرٕنۍ۔ یِمن برونٛہہ کنہِ چھُ أکِس نبی سٕنٛز شان بُلند کرٕنۍ۔ سُہ نبی چھُ محمد۔ نبیَن ہیوٚتُن وعدٕ، او نبیو، تۄہہِ چھُ بوٚڑ منصب آمُت حوالہٕ کرنہٕ، تُہۍ چھِو بٔڑِس منصبس پٮ۪ٹھ آمٕتۍ فٲیِز کرنہٕ، تۄہہِ چھُ پروردگارن وقتس یٲری کٔرمٕژ، تُہۍ چُننو پننہِ رسالتہٕ خٲطرٕ، تُہۍ چُننو نبوت خٲطرٕ، لیکن یاد تھٲیزیو، یاد تھٲیزیو، تۄہہِ چھُسو بہٕ وعدٕ ہٮ۪وان اور تۄہہِ چھُو مےٚ سۭتۍ وعدٕ کرُن، تۄہہِ چھُو تتھ وعدس پٮ۪ٹھ اقرار دیُن۔ سٲلمو نبیو دوٚپ، پروردگارا، سُہ وعدٕ کیٛاہ چھُ؟ سُہ وعدٕ چھُ یہِ کہِ اگر تُہنٛدِس دورس منٛز تشریف اوٚن محمد رسول اللہ، اگر تُہنٛدِس دورس منٛز پنٕنۍ شریعت ہٮ۪تھ آے جناب رسول کائنات، یاد تھٲیزیو تمام نبیو، تمہِ ساتہٕ چلہِ نہٕ تُہنٛز شریعت کینٛہہ، تمہِ ساتہٕ چلہِ اکٕے شریعت، شریعت محمد رسول اللہ۔ یہِ کۭژاہ بٔڑ عظمت چھِ۔ یہِ عظمت دِژٕن رسول کریمس تمہِ ساتہٕ، ییٚمہِ ساتہٕ معراج کِس راتس منٛز، ییٚمہِ ساتہٕ معراج کِس راتس منٛز بیت المقدسس منٛز ٲسۍ منتظر رسول کریمس تمام نبی۔ تمام نبی ٲسِس پراران، از یی نُندٕ بون نبی۔ اتہِ چھُ کم و بیش 124,000 پیغمبر پراران۔ اللہ تعالیٰ سُنٛد اکھ اکھ انعام چھُ یوٗتاہ انسان سٕنٛدِ خٲطرٕ قۭمتی۔ اگر اکھ انسان پوٗرٕ زندگی أکِس نعمتہٕ کہِ شُکرِ منٛز پنٕنۍ زٮ۪و گالہِ اور سربسجود روزِ، توتہِ چھُ أمِس ٲخٕر کار یِہے اعتراف کرُن، سبحانک ما شکرناک حق شکرک۔ اللہ تعالیٰ ہن دیُت أکِس انسانس زندگی ہٕنٛزِ کامیٲبی خٲطرٕ اور زندگی منٛز کامیٲبی ہٕنٛز وتھ ہاونہٕ خٲطرٕ سُہ رہبر اعظم، سُہ قائد اعظم اور سُہ رسول محترم حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلم، یِہٕنٛدۍ أسۍ پوٗرٕ زندگی مرہوٗنِ مِنت چھُ۔ اسہِ پزِ 24 گنٹن اللہ تعالیٰ ہس شُکر کرُن کہِ پروردگار عالم چھُ اسہِ اورے فرماوان، لقد من الله على المؤمنين إذ بعث فيهم رسولا يتلو عليهم آياته ويزكيهم ويعلمهم الكتاب والحكمة۔ اے مومنو، اللہ تعالیٰ ہن کوٚر مومنینن پٮ۪ٹھ احسان کہِ تِمن کُن سوٗزُن مبعوث کٔرِتھ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اسہِ خٲطرٕ چھِ یہِ بڑٕ فخرٕچ کتھ، بڑٕ نازٕچ کتھ۔ أسۍ بنٲیِن اُمتی تس نبی سٕنٛدۍ، یُس نہٕ صرف نبی اوس مخلوقُے یوت کینٛہہ، یُس نہٕ صرف انساننٕے ہُنٛد یوت نبی اوس کینٛہہ، بلکہِ یُس نبیَن ہُنٛد تہِ نبی اوس۔ اللہ تعالیٰ چھُ قرآنِ پاکس منٛز ذِکر کران، دپان، پننٮ۪ن بندن ہیٚتۍ مےٚ ترٛےٚ وعدٕ۔ گۄڈٕنیُک وعدٕ گوٚو، ییٚمہِ ساتہٕ أسۍ تمام عالمِ ارواحس منٛز، عالمِ ذراتس منٛز ٲسۍ، أسۍ ٲسۍ ریٚیَن ہٕنٛدِ شکلہِ منٛز۔ وَإِذْ أَخَذَ رَبُّكَ مِنْ بَنِي آدَمَ مِنْ ظُهُورِهِمْ ذُرِّيَّتَهُمْ وَأَشْهَدَهُمْ عَلَىٰ أَنفُسِهِمْ۔ رۄب دپان، سُہ وعدٕ کٔرِو تُہۍ یاد، ییٚلہِ پروردگارن تۄہہِ وعدٕ ہیوٚتنو۔ تُہۍ ٲسِو واریاہ معموٗلی ریٚیَن ہٕنٛدِ شکلہِ منٛز۔ پتہٕ دوٚپنو پروردگارن سٲلمن، "أَلَسْتُ بِرَبِّكُمْ، أَلَسْتُ بِرَبِّكُمْ؟" او میانیو بندو، چاہے دُنیاہس منٛز یِتھ کٲنٛسہِ اللہ تعالیٰ سٕنٛدِس وجوٗدس اِنکارٕے کوٚرا، خۄداے سٕنٛدِس خٲلق تہٕ مٲلِک آسنس اِنکارٕے کوٚرا، ییٚتہِ دُنیاہس منٛز باقٕے پنٕنۍ معبوٗد مٲنۍ، لیکن سٲلمو چھُ تمہِ ساتہٕ جواب دیُتمُت پروردگارس، "قالوا بَلَىٰ"، پروردگارا، ژٕ چھُکھ پٔزۍ پٲٹھۍ سون رۄب، ژٕ چھُکھ پٔزۍ پٲٹھۍ سون پالن ہار۔ امہِ موٗجوٗب، "أَن تَقُولُوا يَوْمَ الْقِيَامَةِ إِنَّا كُنَّا عَنْ هَذَا غَافِلِينَ۔ او میانیو بندو، یہِ ہیوٚتمو امہِ موٗجوٗب وعدٕ، تاکہِ پگاہ یُس بہٕ جہنمس تراون، یُس نہٕ مےٚ مانہِ کینٛہہ، تتھ جہنمس، ییٚمہِ کِس بارس منٛز حضرت علمدار کشمیر شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ فرماوان، ہا پانہٕ ییٚمہِ دۄہ دوزخ تاون، تمہِ دۄہ دپہام زاس کتھ کیُتھُے۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاون، تمہِ دۄہ دپہام زاس کتھ کیُتھُے۔ گۄناہ پنٕنۍ تتہِ پانو مارن، تمہِ دۄہ دپہام زاس کتھ کیُتھُے۔ ییٚمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، ییٚمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، نافرمانن رٔٹِتھ پکناون، نافرمانن افسوٗس کھیاون، تمہِ دۄہ دپہٕ ہم زاس کتھ کیس۔ تتہِ ژلہِ بڑٮ۪ن بڑٮ۪ن کرٛیکہٕ نیٖرِتھ، یِمو ییٚتہِ رۄب مون نہٕ کینٛہہ، تِم کرن تمنا، ربما یود الذین کفروا لو کانوا مسلمین۔ واریاہ بٔڑۍ انکار کرن وٲلۍ ونن تمہِ دۄہ پیش پروردگار، ربما یود الذین کفروا لو کانوا مسلمین۔ یِمو ییٚتہِ روزِ زٔمیٖنَس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِس وجوٗدس انکار کوٚر، تِم تہِ کرن تمہِ دۄہ تمنا، لو کانوا مسلمین۔ پتہٕ ونن بیٚیہِ، ربنا ابصرنا وسمعنا فارجعنا نعمل صالحا انا موقنون۔ دپان، اے پروردگارا، وۄنۍ وُچھ تہِ اسہِ چشمو، وۄنۍ بوٗز تہِ اسہِ کنو، وۄنۍ بوٗز تہِ اسہِ کنو۔ پروردگارا، پروردگارا، سوز تہِ وۄنۍ واپس، سوز تہِ وۄنۍ واپس، انا موقنون، اسہِ آو یقین، اسہِ آو یقین۔ اللہ تعالیٰ دپٮ۪کھ، تۄہہِ ہیٚژیومو نا مےٚ گۄڈٕنیتھٕے وعدٕ، لیکن تۄہہِ کوٚروٕ نہٕ تمہِ وعدُک پاس لحاظ کینٛہہ۔ تۄہہِ ونیومو نا مےٚ گۄڈٕنیتھٕے، ان تقولوا یوم القیامۃ انا کنا عن ھذا غافلین۔ او میانیو نوجوانو تہٕ بزرگو، یِہوٚے وعدٕ یاد پاوناونہِ ٲسۍ سوزان پروردگار عالم یتھ رویہِ زمینس نبی، انبیاء اوس سوزان، تِم ٲسۍ وعدٕ پاوان۔ کیازِ پگاہ ما ونن بندٕ پروردگارس، ژٕ پٲوزِ اسہِ یاد۔ اللہ تعالیٰ ونان، اللہ تعالیٰ ہس ما ؤنِو تُہۍ، لولا ارسلت الینا رسولا فنتبع آیاتک من قبل ان نذل ونخزی۔ ربن سوٗزۍ نبی تہِ، کیازِ؟ امہِ موٗجوٗب کانٛہہ ما ونہِ، کانٛہہ ما ونہِ پگاہ، پروردگارا نبی سوٗززے، میانہِ خدایا نبی سوٗززے۔ پروردگارن کوٚر یہِ چیٖز تہِ بندن پٮ۪ٹھ حجت تام، اور یہِ عذر تہِ تھوونکھ نہٕ کینٛہہ۔ نبی سوٗزنکھ اکھ نہٕ کینٛہہ، زٕ نہٕ کینٛہہ، ترٛےٚ نہٕ کینٛہہ، بلکہِ کم و بیش سوٗزۍ اللہ تعالیٰ ہن یتھ رویہِ زمینس پٮ۪ٹھ 124,000 پیغمبر۔ کۭتیاہ؟ 124,000 پیغمبر۔ گویا کہ وعدٕ چھُ دیُتمُت۔ حضرت شیخ رحمت اللہ علیہ فرماوان، بانگ تئی صلات حق سُنٛد نادا، تور کیو آکھو وعدہ دِتھ۔ بانگ تئی صلات حق سُنٛد نادا، تور کیو آکھو وعدہ دِتھ۔ صبح پھُل تئی رات گئی آدا، اتہِ کیو بیوٗٹھُکھ رادا دِتھ۔ فرض تئی سُنت کر مالہِ ادا، جنتس نِن یو نادا دِتھ۔ تیری جالیوں کے نیچے تیری رحمتوں کے سائے، جسے دیکھنی ہو جنت، وہ مدینہ دیکھ آئے۔ جسے دیکھنی ہو جنت، وہ مدینہ دیکھ آئے۔ نہ یہ بات شان سے ہے، نہ بات مال و زر کی، نہ بات شان سے ہے، نہ بات مال و زر کی، وہی جانتا ہے مدینہ آقا جسے بلائے، وہی جانتا ہے مدینہ آقا جسے بلائے۔ کیسے وہاں کے دن ہیں، کیسی وہاں کی راتیں، کیسے وہاں کے دن ہیں، کیسی وہاں کی راتیں، اسے پوچھ لو نبی کا جو مدینہ دیکھ آئے۔ روضے کے سامنے میں یہ دعا یہ مانگتا تھا، روضے کے سامنے میں یہ دعا یہ مانگتا تھا، میرا دم نکل تو جائے، یہ سماں بدل نہ جائے، میرا دم نکل تو جائے، یہ سماں بدل نہ جائے۔ تیری جالیوں کے نیچے، تیری رحمتوں کے سائے، جسے دیکھنی ہو جنت، وہ مدینہ دیکھ آئے۔